ناظرین آداب، پروگرام تارک مالوک یہ شمار ہیت اس تہندس خدمت مز بی اک لٹ حاضر یم پروگرامک مدعا تو مقصد تمن شاعر متعلق کت کریں یم نہ ونکس اس درمیان موجود چھ کیہ مگر تہند فن چھ اس درمیان موجود یت پٹ اس کت ہیکو کرت تو یتنس چھ ونکس مے سی تشریف تھیت ز معتبر شخص یم چھ ڈاکٹر آفاق عزیز صاحب یمو چھ وہاب خار صبس پٹ کام کرم تحقیقی کام تو یمن ستن چھ بیت نس تشریف تھیت ڈاکٹر مجرور رشید صاحب یم چھ شعبہ سینٹرل ایشین سٹیڈیز کشمیر یونیورسٹی مز ریڈر تو یم برو زی اس کرو وہاب خار صاحب نس کلامس متعلق تہذی شخصیت متعلق کات تکیاز سانہ ازک یم شمارک موضوع چھ وہاب خار اس کرو یہند اخ بات ناظرین ہندس خدمت مز پیش
Dr. Afaq Aziz sahab, tu ești Dr. Mahfuz Jan sahab nis sharakatas manz ishtirakas manz ye kaam karmaz kuliyati wahab khar ditu tai tartib yem brot che mutlar saqi sahaban ti man pet ki mo kya chiz tartib ditmo kya kalam bazras mo unmo ti be ti shwari ya kya kaam sahapas manz ta tai kam chizan ditu amish tahriq zit tu kariyo wahab khar sahab si petan kaam tahqiqi kaam to yuz kuliyat ditu tai tartib یہ چھِ حقیقت حظ زِ سارے برونٛہہ یۄس کٲم آیہِ کَرنہٕ صوٗفی شٲعرَن متعلق یَتھ منٛز کٔشیٖرِ ہُنٛد یہِ کۄہن مشک صوٗفی شٲعر وہاب خار صٲب تہِ شٲمِل چھُ سارے برونٛہہ کٔر یِمَن پٮ۪ٹھ کٲم یۄس برونٛہہ کُن آیہِ سۄ ٲس غلام محمد نوٗر محمد تاجرانہِ قطبو کٔرمٕژ تہٕ تَمہِ پَتہٕ کٔر کَلچرَل اٮ۪کیڈمی تہٕ کَلچرَل اٮ۪کیڈمی منٛز یِمو کٲم کٔر تِمَن منٛز ٲسۍ گۄڈنِچ یۄس صوٗفی شٲعری ہِنٛز کَلٮ۪کشَن سوٚمبرَن آیہِ سۄ ٲس أمیٖن کٲمِل صٲبٕنۍ حظ تہٕ تَمہِ پَتہٕ دِژ حظ موتی لال ساقی صٲبَن ترتیٖب صوٗفی شٲعری تہٕ چوٗنٛکہِ سۄ ٲس نہٕ مُکمل پٲٹھۍ کانٛہہ کُلیات کٲنٛسہِ مُکمل شٲعرَس پٮ۪ٹھ سُہ اوس تُلہُم پٲٹھۍ اِنتِخاب حظ تہٕ یۄس اَکھ خاص وُتٕش لٔج کینٛہہ کُلیات ترتیٖب دِنَس منٛز چوٗنٛکہِ ییٚمہِ برونٛہہ دِژ حظ اَسہِ کُلیاتہِ حسن ڈرٛیوَر تہٕ کُلیاتہِ احمد بَٹوٲرۍ تہِ ترتیٖب تہٕ اَکثر ییٚمہِ ساتہٕ وٕچھناو یِمَن دۄشوٕنی یِمَن حظ کُلیاتَن منٛز یِمَن نہ سوٚمبرَن منٛز صوٗفی شٲعری سوٚمبرَن منٛز تِمَن منٛز ٲسۍ اَکثر بٲتھ یِم لِتھ چھِ تہِ ٲسۍ کَرناومٕتۍ یا تہٕ اوس کُنہِ کُنہِ جایہِ اَکُے اَکُے شعر حظ شٲمِل کَرنہٕ آمُت دَرٕج کَرنہٕ آمُت تہٕ نَتہٕ اوس اَنٛد ہٮ۪تھٕے کینٛہہ بٲتھ غٲب کَرنہٕ آمٕتۍ تہٕ مِثالے اَکھ بٲتھ وَنہٕ بہٕ ہا شیر سوارو کور گژھکھ ٲخٕر ژےٚ مَرُن چھُے تہٕ یہِ بٲتھ چھُ دۄشوٕیو موتی لال ساقی صٲبَن تہِ تہٕ أمیٖن کٲمِل صٲبَن تہِ بَس اَکُے شعر شعرُک بنٛدٕے یوت گۄڈنیُکُے بنٛد گُڈی کِس سے چیٹنگ چل رہی ہے ماما وہ شیئرنگ کوئی اسپیشل ہاں ہاں بینک اکاؤنٹ ڈیٹیلس کے وائی سی کے لیے دس منٹ دیجیے کون تھا بینک کے وائی سی اپ ڈیٹ کے لیے اکاؤنٹ نمبر پن اور او ٹی پی مانگا ہے اور آپ مان گئے جب ہم اپنی پرسنل باتیں ہر کسی کے ساتھ شیئر نہیں کرتے تو اپنے بینک اکاؤنٹ کی ڈیٹیلس کیوں شیئر کریں گے اسمارٹ گرل یاد رہے ماما ڈیجیٹل لین دین کے لیے کسی کو بھی اپنے بینک اکاؤنٹ کی ڈیٹیلس نہ دیں او ٹی پی اور پن نمبر تو کب بھی نہیں ہمیشہ بھروسے مند نیٹورک کا ہی استعمال کریں یاد ہے نا نو شیئرنگ ماما آر بی آئی کہتا ہے ڈیجیٹل چنو سرکشا کے ساتھ تہٕ دوٚیِم یُس یہِ بنٛد چھُ اَتھ بکولہِ محمد یوٗسُف ٹینٛگ یہِ شعر اوس وٲنٛسہٕ وادَن پھیٛاہ پھیٛاہ کَران دوٚیمہِ بنٛدٕ خٲطرٕ تہٕ یہِ واریاہ چیٖز یِم اَسہِ برونٛہہ کُن آے تہٕ پیوٚو اَتھ سونٛچَس منٛز زِ یِم کَرہاو مُکمل تہٕ اَمیُک دوٚیِم بنٛد چھُ ہا شیر سوارو کور گژھکھ ٲخٕر ژےٚ مَرُن چھُے کیٛاہ چھُے ژےٚ علم تی مےٚ وَنتَم تی مےٚ پَرُن چھُے نمبر اَکھ نمبر زٕ یُس اَکھ وجوٗہات بَنیو حظ سُہ اوس أمۍ سٕنٛدۍ چھِ وہاب خارٕنۍ مُتعلِق تَتہِ چھُ وہاب خار لاجواب اَکثر چھُ فوکَس منٛز چھِ وَنان حظ
یہ اس میں تہ بوزمت لکچار پہ اس بہت تک اس حب خار تاگے واب اون یہ حس یہ سا یہ مشہور کشیر ہند اخبار سناولا آفتاب کڑان یا سناولا بٹ ان ونو آفتاب کڑان اکثر سہ خزرس مز پور میں دوی ترے یوزی پور میں حس تم سند تک اس حب خار تاجواب مطلب سہ ایڈیٹوریل ات خزرس مزر کنارے آ تر مز لیکھان یہ سا یہ ذہنس مز یہ اخر یہ وہاب صاحب خار مطلب یہ کیا یوتہ تو بیس میں بوزمت حس علی محمد شیخ اس اکثر گیوان ام سند یہ بات ناگ شار تک عنوان حس سہ دائی ٹوٹھوم خدائے ٹوٹھوم دائیں ٹوٹھوم تو ات مز یم سات علی محمد شیخ گیوان ات مز اکثر کشیر ہند ناگن ہز ذکر کران سپرنگن ہز ان ونو ناٹ ناگن ایز قوم یت ونو حس تک اس باسان زی وہاب خار کیا تامت مطلب باقی صوفی شعر منفرد آواز اتھے پاٹھ بیم سند طوط یم ست لنج طوط ام ووت تمو تم چیزن تر متاثر تک بہت اکثر بوزان حس نند ڈورین مز تو تھل رونس مز ام سند یہ کلام حس یہ خاص کر یہ طوط گو پن شہار لولو آگس درا وفادار لولو تو یمے کی بنے حس موہرت تو یم چیزن ات کن متوجہ کر دمو یہ کلیات حس ترجیح تہذی کت ست لاجواب وہاب خار کر لاجواب لوگ تو تہ کرو لاجواب تو بوزو فی الحال وہاب خار صاحب کلام اس موسیقی پہ آم ترتیب دن اس کمپوزیشن آم کرنے تو ات پہ کرو پہ مزید کت آشک
ڈاکٹر مجروٗر رشید صٲب، تُہۍ چھِو محقق، تُہۍ چھِو واریاہ کال ووت اَتھ تحقیٖقَس سۭتۍ، تنقیٖدَس سۭتۍ، تہٕ چوٗنٛکہِ ڈاکٹر آفاق عزیٖزَس صٲبَس سۭتۍ کٔر اَسہِ کَتھ تحقیٖقَس مُتعلِق زِ تحقیٖقٕکۍ کَم گوش ٲسۍ تِم یِم زَن یِمَن پٮ۪ٹھ مٔزیٖد روشنی ترٛاونٕچ ضٔروٗرت ٲسۍ، باسے تہِ نقاد ؤنۍتو تُہۍ زِ وَہب خار صٲبٕنۍ کیٛاہ چھُ خصوٗصیت یُس زَن اَسہِ کٲشرِ اَدبہٕ کِس تواریٖخَس منٛز یِمَن أسۍ اَکھ مُنفرِد اَکھ جاے اَکھ دِمو؟ وٕچھ حظ، یوٗتاہ تام میٛانہِ عدنان رایہِ ہُنٛد تعلُق چھُ، مےٚ چھُ باسان زِ وَہب خار چھُ تِمو کٲشرٮ۪و صوٗفی شٲعرو منٛز اَکھ یِمو کٲشرِ زبٲنۍ پنٛنہِ بابَس بَلہٕ سۭتۍ، پنٛنیو احساسو تہٕ جذباتو سۭتۍ زبردست حدس تام اضافہٕ کوٚر. نہ صرف اضافے یوت کوٚر، بٔلکہِ اَمچی کیٚنٛہہ نَیہِ وَتہٕ تہِ کَرن مُتعین. سۄ چھِ پَتہٕ بدقٕسمٔتی کہِ تِتھۍ لوٗکھ ہیٚکۍ نہٕ پَتہٕ یِمن پَتہٕ زیادٕ پٲدٕ سَپدِتھ یِم یِمن وَتن پٮ۪ٹھ زیادٕ کامیٲبی سان پٔکِتھ ہیٚکان. یوٚدوے اَسہِ احدرگر تہِ تہٕ سمد میٖرس ہیوٗ شٲعر تہِ أمِس پَتہٕ لیکھان روٗدۍ صوٗفی شٲعری، مگر ییٚمہِ طٔریٖقہٕ یِمو تِم وَتہٕ بَدِ کَجمَژٕ آسہٕ، تِم گٔے نہٕ مجموٗعی طور گٔے نہٕ تِم پوٗرٕ پٲٹھۍ نہٕ ایسٹیبلِش کیٚنٛہہ. تُہُنٛد وَننُک چھا یہِ مطلب زِ سمد میٖر یا احد زرگر ہی شٲعر وٲتۍ نہٕ تَتھ مقامَس پٮ۪ٹھ؟ تِم زٕ وٲتۍ، بہٕ چھُس دَپان کہِ کُلہُم پٲٹھۍ یُس مجموٗعی صوٗرتہِ حال پَتہٕ یَتھ صٔدی منٛز صوٗفی شٲعری ہُنٛد روٗد، اَکھ زٕ شٲعر اوٚک طرف ترٲیِتھ، سمد میٖر تہٕ احد زرگر ہیوٚک نہٕ. آ، تہٕ تِم کَم چیٖز چھِ یِم زَن اِظہارٕچ باوت چھِ یا بیٚیہِ کیٚنٛہہ مطلب یِمو کٔرۍ، یِمن چھِ اکھ مُنفرِد خصوٗصیت چھِ یِمن یہِ زِ زبٲنۍ چھِ یِم صوٗفی شٲعرن ہٕنٛدی پٲٹھۍ، مگر رَژھِ نہٕ مُختٔلِف پٲٹھۍ چھِ یِم زبٲنۍ یۄس مُروجہِ سطح چھِ ورتاوٕچ، تَمہِ مُروجہِ سطح پٮ۪ٹھ تھوٚد تُلِتھ. یوٚدوے سۄ زبان سارنٕے صوٗفی شٲعری ہِنٛدٮ۪ن طٲلبہِ علمَن وِز چھِ، مگر ییٚمہِ ساتہٕ یہِ شخص یہِ شٲعر اِستعمال کَران چھُ أتھۍ زبٲنۍ یۄس اَسہِ وِز چھِ، مگر یہِ چھُ تَتھ تَمہِ عموٗمی سطح پٮ۪ٹھ تھوٚد تُلِتھ أکِس تِتھِس سطحَس کُن نِوان ییٚتٮ۪تھ یہِ پَتہٕ اَکھ مٲنہِ سٲو زبان بَنان چھِ، ییٚتٮ۪تھ یہِ سون ذہن مُختٔلِف طرفاتَن کُن نِوان چھِ، مُختٔلِف جہانَن کُن نِوان چھِ، یُس اوٚتامَتھ سانہِ خٲطرٕ نادیٖدٕ باسان چھُ. یہِ چھُ اچھا بیٛاکھ چیٖز چھُ أمۍ سُنٛد اَکھ وَصف یُس اَسہِ أمِس برونٛٹھ سۄچہِ کالَس منٛز تہِ نظرِ گژھان چھُ، سُہ گوٚو یہِ کہِ أمۍ سٕنٛدِ شٲعری منٛز چھُ اَسہِ ڈایلاگ یِوان بولنہٕ، ڈراما چھُ اَسہِ شٲعری منٛز، عقل تہٕ دِل چھُ ڈایلاگ پانہٕ ؤنۍ کَران، تہٕ یہِ عقل تہٕ دِل چھُ اَتہِ تِتھَے پٲٹھۍ ڈایلاگ کَران یِتھ پٲٹھۍ انٛگریٖز شٲعری منٛز گیٹس سٕنٛدِ شٲعری منٛز یِتھ پٲٹھۍ سیلف اینٛڈ سول پانہٕ ؤنۍ ڈایلاگ کَران چھِ، تہٕ یہِ چھَنہٕ سہل کَتھا کینٛہہ. اچھا، یہِ چھُ کَران مختلف قٕصہٕ، مطلب چاہے طوطہٕ نامہٕ چھُ یا حضرت سُلیمان سُنٛد قٕصہٕ چھُ، یُس یہِ قٕصہٕ چھُ نہٕ یہِ چھُنہٕ قٕصَس سُپَرفِشَل سطحَس پٮ۪ٹھ نِوان کِہیٖنۍ. چاہے طوطہٕ نامہٕ چھُ، چاہے معراج نامہٕ چھُ، چاہے حضرت سُلیمان سُنٛد واقعہ چھُ، یِمن واقعاتن چھُ یہِ نِوان پَنٕنۍ کَتھ وَننہٕ خٲطرٕ چھُ یِمن یہِ استعمال کران. تُہٕنٛز کَتھ روزِ ڈاکٹر صٲب موٗجوٗد. یہِ چھُ یِمن میٖڈیم بَناوان پَنٕنۍ کَتھ باونَس خٲطرٕ. أسۍ کرو اَتھ پٮ۪ٹھ مٔزیٖد گُفتگوٗ، دِلچَسپ گُفتگوٗ چھُ پَکان، تہٕ یہِ دِلچَسپ گُفتگوٗ برونٛہہ پَکناوان بوزو أسۍ یہِ دِلچَسپ بٲتھ وَہب خار صٲبُن.
Dr. Majru sahab to espu karan yiman sindes wahabkhar sabnes kalamas mo dialog chu indes kalamas mo chu ak munfirid chu hun labul hay chu mo yimo korak no mahavr kurun pesh to be kam khususiyat chim zan es yimo es panas kun zan feran che bu chu ak rit khubi yes em sindi shairi ma chim sufi shairin ma chu aksar jayan matlab chu television ki yes ye hawal ya television ki program sabdan baje chi tanqidas man tits kat sabdan ki yani kosh yakan dilas lagit magar behral kat chwan insan mehsoos karan aasi ke paji banu sahi yani shairas chu khudain sharaf ditmut ye chu panin kat man khatr tim saman te tim wal ikhtiyar karan یم سانن باقی شعرن نش یم سدین دین یم پنس پنس صوفی شعری ونان جی نا پیت چھ تم چھ نظری گس تمیک وجہ کیا چھ یوس یہ شعر چھ یہ چھ باسن یہ چھ لفظس تہ لفظ کس نیچرس تہ لفظ کی مختلف شیڈس تہ انسلاقات آسن چھ لفظ کی ہسٹری چھ لفظ سے پن کنا
پتہٕ کَنیکھ تَمدُن آسان اکھ کَلچر پَتہٕ کَنۍ آسان یہِ چھُ تِمن تَمچن ژھاین تہٕ گرٛاین وٲقف شٲعر باسان. وٕنکیٚس ٲسۍ أسۍ کَتھ کران وَہب خار صٲبنہِ شٲعری مُتعلِق تہٕ اَسہِ سۭتۍ ٲسۍ کَتھ کران ییٚتنَس ڈاکٹر آفاق عزیٖز صٲب تہٕ مجروٗر رشیٖد صٲب تہٕ أتھۍ سۭتۍ ہٮ۪مو أسۍ پَنٕنٮ۪ن وٕچھن والٮ۪ن پَنٕنٮ۪ن ناظرین ہٮ۪مو اِجازت. السلام علیکُم.